اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ گیتا ماتا ہٕنٛدٮ۪ن شری چرنن منٛز نتمستک گٔژھِتھ اور اَمہِ چرن امرتُک پان کرنہٕ سۭتۍ لابھانوِت گٔژھِتھ وٲتۍ أسۍ 12مہِ ادھیاے ہٕنٛدِس 13مِس شلوکس پٮ۪ٹھ آز۔ آز چھُ اَسہِ 12مہِ ادھیاے منٛزٕ 13م شلوک تہِ تہٕ 14م شلوک تہِ یکجاہ پرُن۔ یِم چھِ سمبندھت دۄنوَے۔ پننہِ بھگوت پراپتی ہٕنٛدۍ سادھن وٮ۪ژھناوان وٮ۪ژھناوان بھگوان شری کرشن سٮ۪ٹھاہ کرپا کران مہاتما ارجُنس سۭتۍ سۭتۍ سٲرسٕے وِشوس پٮ۪ٹھ۔ الگ الگ یُکتیو سۭتۍ، الگ الگ سادھنو سۭتۍ۔ آز وٕچھو بھگوان کیٛاہ چھُ 13مِس تہٕ 14مِس منٛز ونان۔ 12مِس شلوکس منٛز ووٚن بھگوانن کہِ سُہ ابھیاس یتھ منٛز نہٕ انسان مرمہٕ زانہِ تمیُک کینٛہہ تہِ، تمہِ کھۄتہٕ چھُ گیان شریشٹھ۔ اور گیانہٕ کھۄتہٕ چھُ مےٚ پرمیشور سوروپ سُنٛد دھیان شریشٹھ۔ اور دھیانہٕ کھۄتہٕ تہِ چھُ بھگوان ونان، سارنٕے کرمن ہٕنٛدِ پھلُک تیاگ چھُ شریشٹھ۔ تمہِ سۭتۍ ہسا چھِ تتکال میٲنۍ پراپتی گژھان۔ یہِ اوس 12مہِ شلوکُک۔ وۄنۍ وٕچھو 13مِس منٛز کیٛاہ چھُ ونان۔ تُہۍ تہِ کٔرِو، أسۍ پرو یِہوٚے شلوک۔ ادویشٹا سرو بھوتاناں میترہ کرونا ایو چ نرممو نرہنکارہ سم دکھ سکھ کھیمی۔ یہِ چھُ 13م شلوک۔ 14م شلوک چھُ أتھۍ سۭتۍ۔ سنتشٹا ستتم یوگی یتاتما درڑھ نشچیہ میرپت منو بدھی یو مد بھکتیا س مے پریہ۔ یہِ چھُ 14م شلوک۔ 13مہِ شلوکُک تہٕ 14مہِ شلوکُک ارتھ چھُ یکجا سورُے، کیازِ یِم شلوک تہِ چھِ یکجہی اَسہِ پرٕنۍ۔ تمہِ کِنۍ چھُ ارتھ کُنُے اتھ سٲرسٕے جُڑان پانہٕ ؤنۍ۔ امیُک ارتھ کیٛاہ چھُ، سُہ وٕچھو أسۍ۔ امیُک ارتھ چھُ سارنٕے پرانین منٛز دویش بھاو سۭتۍ رہِت، سارنٕے ہُنٛد مِتر، پریمی، دیالو تہٕ ممتایہِ بغٲر، اہنکارٕ بغٲر، سۄکھٕ دۄکھٕ چہِ پراپتی منٛز سمان روٗزِتھ، کھماشیٖل، نِرنتر سنتُشٹ روٗزِتھ، یوگی یُس آسہِ، شریٖر وشس منٛز کٔرِتھ، درڑ نشچے وول تہٕ مےٚ منٛز ییٚمۍ پنُن ارپت من بُدھی آسہِ کٔرمٕژ، سُہ چھُ میون بخت، سُہ چھُ مےٚ سٮ۪ٹھاہ ٹوٹھ۔ یِم وِشیشن سٲری چھُ بھگوان دِوان أکِس پننِس ٹٲٹھِس بختہٕ سٕنٛدۍ۔ سٲری وِشیشن۔ ادویشتا گوٚو دویشہِ باوٕ سۭتۍ رہِت یُس آسہِ، ادویشتا۔ سروبھوتانم، سارنٕے بھوٗت پرٛانِیَن منٛز۔ میترا، میترا گوٚو مِترتایہِ سان، پرٛیمی، سوارتھٕ بغٲر۔ کرونا ایو چ، کرونا گٔے دیا، ہیتو رہِت دیالو، سۄ دیا یتھ منٛز نہٕ کانٛہہ ہیتو آسہِ۔ نرمما گوٚو ممتایہِ رہِت، نرہنکارا اہنکار بغٲر، سم دُکھ سُکھ، سُکھس دُکھس سٕنٛزِ پراپتی منٛز سمان روٗزِتھ۔ کھمی گوٚو کھماوان، اپرادھ کٲنٛسہِ ہُنٛد کھما کرن وول، تس ابھے دِنہٕ وول۔ سُہ یوگی چھُ ستتم گوٚو لگاتار سنتُشٹ آسان۔ اور سُہ چھُ یتاتما گوٚو پنُن اندری سہت شریر وشس منٛز کٔرِتھ من بُدھی۔ درٛڑ نشچیا گوٚو درٛڑ نشچے وول۔ مے منٛز میو ارپتہ منو بُدھی، ارپن کٔرِتھ پنُن من بُدھی مےٚ منٛز، مد بختیا سُہ چھُ میون بخت، سُہ چھُ مےٚ سٮ۪ٹھاہ ٹوٹھ۔ یہِ چھُ اَمیُک ارتھ دۄنوٕنی شلوکن ہُنٛد۔ وۄنۍ وٕچھو أسۍ وِستارٕ سان بھگوان کیٛاہ چھُ یژھان اَسہِ سندیش دیُن اَتھ منٛز۔ پٮ۪ٹھمٮ۪ن شلوکن منٛز ووٚن بھگوانن بھگوان سٕنٛزِ پراپتی خٲطرٕ بھکتی ہٕنٛدۍ الگ الگ سادھن ؤنِن، تِہُنٛد پھل پرمیشور سٕنٛز پراپتی۔ اس لیے بھگوانس پراپت گٔمٕتۍ پریمی بھکت لکشن یِم چھِ، تِمن زاننٕچ اِچھا گژھنس پٮ۪ٹھ چھِ وۄنۍ ستن شلوکن منٛز بھگوت پراپت گیانی بھکتن ہٕنٛدۍ لکشن آمٕتۍ وننہٕ۔ ییٚتہِ پٮ۪ٹھ چھِ وۄنۍ یِم زن بھگوت پراپت گیانی آسن، تِم بھکت یِم بھگوانس ٹٲٹھۍ آسن، تِہنٛدۍ لکشن چھِ 13ہمہِ شلوکہٕ پٮ۪ٹھٕ ستن شلوکن تام چھِ یِم۔ 17ہمِس تام۔ ییٚتٮ۪تھ چھُ لیٖکھِتھ ادویشتا سروبھوتانام۔ سروبھوتانام پد کمہِ کتھ سۭتۍ چھُ سمبنٛد تھاوان؟ اتھ چھُ اصلی سمبنٛد ادویشتاہس سۭتی، یُس زن ادویشتا سروبھوتانام۔ کیازِ کہِ میتر تہٕ ورونا سۭتۍ تہِ چھُ یہِ سمبنٛد۔ باو چھُ یہِ کہِ سمست بھوٗت پرانی یِم چھِ سنسارس منٛز، تِمن خٲطرٕ تتھ منٛز کیول دویشُک ابھاوٕے گژھِ آسُن، دویش گژھِ نہٕ آسُن۔ تیُتُے یوت نہٕ دویشُک ابھاوٕے یوت، کمی یوت گژھِ آسٕنۍ، بلکہِ تِمن پرتی تتھ منٛز سوابھاوِک ہیتو رہِت میتری تہٕ دیا تہِ گژھِ آسٕنۍ۔ میتری گٔے مِترتا، دوستی، تہٕ بیٚیہِ گٔے دیا۔ کرونا گٔے دیا۔ مگر سۄ گژھِ ہیتو رہِت آسٕنۍ۔ تتھ منٛز گژھِ نہٕ کینٛہہ یہِ ہیتو آسُن کہِ بہٕ کرٕ ییٚمِس سۭتۍ مِترتا تہٕ یہِ دی مےٚ اورٕ کینٛژھا، یا بہٕ کرٕ ییٚمِس پٮ۪ٹھ یہِ دیا تہٕ مےٚ میلہِ کینٛژھا أمِس نِش۔ کٕہٕنۍ کارن گژھِ نہٕ تتھ منٛز آسُن۔ ادویشتا سروبھوتانام میترہ ورونا کرونا ایو چ۔ سِدھ پُرُش چھِ سارنٕے منٛز سمبھاو روزان۔ تمہِ پتہٕ تہٕ تِمن منٛز میتری تہٕ کرونا وِشیش بھاو کِتھ کٔنۍ یِن، کِتھ کٔنۍ ہٮ۪کن روٗزِتھ۔ اتھ منٛز چھُ کہِ بھکتی ہٕنٛدِس سادھکس منٛز آرمبہٕ سۭتی، شروٗعاتس سۭتی میتری تہٕ دیایہِ ہٕنٛدِ بھاو چھِ وِشیش روٗپ سان آسان۔ اس لیے چھِ تٔمِس سِدھ اوستھایہِ منٛز تہِ تمیُک سوبھاو تہٕ ویوہارس منٛز تہِ سہج روٗپ سان تِم موٗجوٗد روزان تتھ منٛز۔ امہِ علاوٕ یِتھ کٔنۍ بھگوانس منٛز ہیتو رہِت اپار دیا تہٕ پریم آدی چھُ آسان، تِتھے کٔنۍ چھُ تِمن سِدھ بھکتن منٛز تہِ یِہُنٛد امیُک آسُن ضروٗری۔ سِدھ بھکتن منٛز تہِ چھُ ضروٗری کہِ تِمن منٛز تہِ گژھِ ہیتو رہِت میتری تہِ آسٕنۍ، مِترتا تہِ آسٕنۍ تہٕ دیا تہِ آسٕنۍ۔ سُہ گوٚو ادویشٹا سرو بھوتاناں میترہ کرونا ایو چ۔ کیازِ پرانی ماتر چھُ سوروٗپ کِنۍ بھگوان سُنٛد انش۔ اس لیے کٲنٛسہِ تہِ پرانیَس تھوڑا بہت تہِ دویش بھاو روزُن، سُہ گوٚو بھگوانس پرتی دویش تھاوُن تیٚلہِ۔ اس لیے چھُ کہِ کٲنٛسہِ پرانیَس پرتی دویش تھٲوِتھ، اگر أسۍ کٲنٛسہِ پرانیَس سۭتۍ دویش تھاوو، نفرت تھاوو، حسد تھاوو، وٲر تھاوو، تمہِ سۭتۍ کیٛاہ گژھِ؟ بھگوانس وٲر روٗزِتھ، بھگوانس سۭتۍ یۄس ابھِنتا ضروٗرت چھِ، تتھا اننیہ پریم چھُ تس سۭتۍ ضروٗرت، سُہ ہیٚکہِ نہٕ مُمکِن سپدِتھ تیٚلہِ کینٛہہ۔ ییٚتنس دویش آسہِ، راگ آسہِ، وٲر بھاو آسہِ، تتٮ۪تھ چھُ بھگوان دوٗر کوسُن گژھان۔ پرانی ماترس خٲطرٕ دویش بھاو سۭتۍ رہِت گژھُن، تمہِ نِش دوٗر روزُن چھُ بھگوانس منٛز پوٗرن پریمٕے ہٮ۪کان واتنٲوِتھ۔ اس لیے چھُ بھکتس منٛز، بھگوان سٕنٛدِس بھکتِس منٛز پرانی ماترس پرتی دویشُک سروتھا ابھاو گژھان، تٔمِس چھُنہٕ پتہٕ روزان۔ یہِ گوٚو ادویشٹا سرو بھوتاناں میترہ کرونا ایو چ، میترہ کرونا ایو چ۔ یِم چھِ بھکتہٕ سٕنٛدۍ لکشن، میترہ کرونا ایو چ۔ بھکتہٕ سٕنٛدِس انتہ کرنس منٛز پرانی ماترس خٲطرٕ کیول دویشُک اتینت ابھاو گژھِ آسُن، دویشٕچ کمی گژھِ آسٕنۍ، دویش گژھِ نہٕ آسُن یُتُے یوت نہٕ، بلکہِ سمپوٗرن پرانی یِم چھِ سنسارس منٛز، سمپوٗرن پرانین منٛز بھگوت بھاو آسنہٕ کہِ خٲطرٕ تمیُک سارنٕے سۭتۍ میتری تہٕ دیایہِ ہُنٛد ویوہار تہِ گژھِ آسُن۔ کیازِ بھگوان چھُ پرانی ماتر سُنٛد سُہد۔ بھگوان سُنٛد سوبھاو ییٚلہِ بھکتِس منٛز اوترِت چھُ گژھان، تمہِ پتہٕ چھُ بھکت تہِ سمپوٗرن پرانین ہُنٛد سُہد بنان۔ اس لیے چھُ بھکتہِ سُنٛد ہر پرٲنیَس خٲطرٕ بِنا کُنہِ سوارتھ سوابھاوِک میتری تہٕ دیایہِ ہُنٛد باو روزُن۔ دیایہِ ہُنٛد باو روزُن۔ اور یِم چھِ بھگوانن چھِ یِم ہیتو کٔرمٕتۍ، ژور ہیتو دۄن منٛز وِبھکت۔ میترا چ کرونا۔ تاتپریہ چھُ یہِ کہِ سِدھ بھکت یِم چھِ، تِہُنٛد پُنیہ آتماون ہٕنٛدِ خٲطرٕ میتری ہُنٛد باو، یِم زن سُکھی تہٕ پُنیہ آتما وٲلۍ آسن، تِہنٛدِ خٲطرٕ میتری ہُنٛد باو، تہٕ دُکھی تہٕ پاپ آتما یِم آسن، تِہنٛدِ خٲطرٕ کرونایہِ ہُنٛد باو پزِ تِمن تھاوُن۔ دۄکھ، یِمن دۄکھ آسہِ، دۄکھ پراپت کرن والٮ۪ن ہٕنٛدِ بنسبتہِ دۄکھ دِنہٕ وٲلۍ یِم چھِ آسان، دِنہٕ والٮ۪ن پٮ۪ٹھ اُپیکشایہِ ہُنٛد باو نہ تھٲوِتھ دیا گژھِ گژھُن، تِمن پٮ۪ٹھ روزُن دیا۔ کیازِ کہِ دۄکھ پراپت کرن وول، ییٚمِس دۄکھ یِوان چھُ، دۄکھ پراپت کرن وول چھُ پننٮ۪ن سنچِت پاپن ہُنٛد پھل بوران۔ پرانٮ۪ن پاپن ہُنٛد پھل چھُ سُہ بوگان تہٕ یِوان چھُ تٔمِس یہِ دُکھ۔ تہٕ پاپو سۭتۍ چھُ پتہٕ سُہ مۄکلان تَمہِ ساتہٕ بوٗگِتھ۔ مگر یُس سُہ دۄکھٕ دِنہٕ وول چھُ، سُہ چھُ نوٚو پاپ کران، بیٛاکھ پاپ کران۔ اس لیے چھُ دۄکھٕ دِنہٕ وول یُس چھُ، یہِ چھُ دیایہِ ہُنٛد وِشیش پاتر۔ یہِ چھُ اَمہِ بندُک۔ وۄنۍ چھُ بیٛاکھ أتھۍ سۭتۍ، نِرممو نِرأہنکارہ سمدُکھہ سُکھہ کھِمی۔ نِرممو نِرأہنکارہ، یِم چھِ دۄنوَے لکشن۔ یِہُنٛد ابھِپراے کیٛاہ چھُ؟ یَتھ منٛز چھُ، یہِ چھُ بڑٕ مہتوپوٗرن شلوک تہٕ بڑٕ پریرنایہِ بٔرِتھ، کیٛازِ کہِ یَتھ منٛز چھِ بھکتن ہٕنٛز لکشن بھگوان ورنن کران۔ بھکت کس چھِ ونان تہٕ کیُتھ گژھِ آسُن، یُس مےٚ ضروٗرت چھُ۔ اور اتھ منٛز چھُ نِرمم تہٕ نِرأہنکار۔ یِمو لکشنو سۭتۍ چھُ یِہوٚے باو ییٚتنَس فِکرِ تران کہِ بھگوان بھگوان سٕنٛدۍ یِم گیانی بھکت چھِ، تِمن چھُ سروتر پرٛٮ۪تھ جایہِ سمبھاو آسان۔ نہ چھِ تِمن منٛز کٲنٛسہِ ہٕنٛدِ خٲطرٕ ممتا گژھان، تہٕ نہ چھُ تِمن پننِس شریٖرس منٛز کُنہِ قٕسمُک اہنکار یِوان، بلکہِ بِنا کُنہِ پرٛیوجن چھِ تِم سمست بھوٗت پرٛانین سۭتۍ پرٛیم کران، سمست سنسار کٮ۪ن لوٗکن سۭتۍ پرٛیم کران۔ تہٕ بیٚیہِ چھِ سارنٕے پٮ۪ٹھ دیا تہِ کران۔ یِہوٚے چھِ یِمن بھکتن ہٕنٛز بٔڑ بارٕ مہتاب۔ بھگوان سُنٛد سادھک بھکت یُس چھُ، اکھ گوٚو بھکت، بیٛاکھ گوٚو سادھک بھکت۔ سادھنا تہِ کرِ، مگر بھکتی سۭتۍ کرِ۔ تس چھِ ونان سادھک بھکت۔ تٔمۍ بھگوان سُنٛد سُہ سادھک بھکت تہِ چھُ دیا تہٕ پرٛیم کٔرِتھ ہٮ۪کان۔ مگر تٔمِس چھُنہٕ ممتا تہٕ اہنکارُک سروتھا ابھاو کینٛہہ گژھان۔ سُہ چھُس نہٕ ہٮ۪کان گٔژھِتھ تَمِچ کٔمی کینٛہہ تہِ، یُس زَن ممتا چھِ تہٕ اہنکار چھُ۔ اگرچہِ بختہٕ سُنٛد پرٛٮ۪تھ کٲنٛسہِ پرٛانی ماترس خٲطرٕ سوابھاوِکٕے میتری تہٕ کرُنایہِ ہُنٛد بھاو چھُ، تمہِ پتہٕ تہِ چھُ تٔمۍ سُنٛد کٲنٛسہِ ہٕنٛدِ خٲطرٕ کِنچِت ماتر ممتا چھِنہٕ تٔمِس آسان۔ کیازِ پرٛانین منٛز یُس زن یہِ یا پدارتھن منٛز ممتا چھِ، یہِ چھِ منشس سنسارس منٛز بنٛدھن کران۔ مگر بخت یس ونو، یس بختہٕ سٕنٛدۍ لکشن ییٚمہِ ساتہٕ پران چھِ أسۍ، اور بختہٕ سٕنٛدۍ لکشن پران پران چھُ یِہوٚے تران اَسہِ فکرِ کہِ بخت چھُ یِمو چیٖزو نِش دوٗر روزان، رہِت آسان۔ یوٚتام چھُ کہِ تٔمِس چھُنہٕ پننِس اتھ شریٖرس، اِندری، من، بُدھی، تتھ پٮ۪ٹھ تہِ کانٛہہ ممتا روزان۔ سادھکس کتنس چھِ بھوٗل گژھان؟ تٔمِس چھِ اتنس بھوٗل گژھان کہِ سُہ چھُ پرٛانین تہٕ پدارتھن ممتا ہٹاونٕچ چیشٹا کران یِمن منٛز، مگر پننہِ شریٖر، من، بُدھی تہٕ اِندرین سۭتۍ یۄس ممتا چھِ، سۄ ہٹاونٕچ چھُنہٕ سُہ وِشیش دھیان تتھ دِوان کینٛہہ۔ اس لیے چھُنہٕ سُہ سروتھا نِرمم ہٮ۪کان بٔنِتھ کینٛہہ۔ یہِ گوٚو نِرمم۔ نِر-اہنکار۔ نِر-اہنکار، شریٖر، اِندری، جڑ پدارتھن پنُن سوروٗپ مانن سۭتۍ چھُ اہنکار اُتپن گژھان۔ وۄنۍ یُس بخت چھُ آسان بھگوان سُنٛد، بختی چھُ پننِس شریٖر آدی تتھ پرتی کِنچِت ماتر تہِ اہم بُدھی نہ آسنہٕ کِنۍ کیول بھگوانس سۭتۍ پنُن نِتہِ سمبندُک انوبھو گژھان۔ سُہ انوبھو گژھنہٕ پتہٕ چھُ تٔمِس انتہکرنس منٛز سوتہ پانے شریشٹھ دِوِ تہٕ الوکِک گُن چھِ تٔمِس منٛز پرکٹ گژھان۔ یِمن گُنن تہِ چھُنہٕ سُہ پنٕنۍ گُن مانان کینٛہہ، بلکہِ دیوی سمپتا چھُ یِمن مانان۔ یہِ چھِ دیوی سمپتی، بھگوان سٕنٛز اکھ دین اکھ۔ اور بھگوان سٕے چھُ سُہ مانان پتہٕ۔ اسی لیے چھُ سُہ اہنکار نِش سروتھا رہِت گژھان۔ یہِ گوٚو نِرممو نِر-اہنکارہ سم دُکھ سُکھم، سم دُکھ سُکھم۔ سم دُکھ سُکھم کیٛاہ گوٚو؟ تہٕ دُکھ سُکھ شبد ہرش شوکٕکۍ چھِ یِم واچک۔ ییٚتٮ۪نس چھُ سُکھ تہٕ دُکھ، یِم زن ہرش تہٕ شوک، خوشی، غم، اَمِکۍ یِم واچک چھِنہٕ، بلکہِ تَمِکۍ ہیتوَن ہٕنٛدۍ واچک چھِ یِم۔ یِمو سۭتۍ یُس زن اُتپن گژھن وول وِکار چھُ، تمیُک ناو چھُ ہرش شوک، خوشی غم۔ اگیٲنی منُش یُس زن چھُ آسان، تٔمِس چھِ سۄکھس منٛز آسکتی گژھان۔ توے چھُ سُہ سۄکھٕ کہِ پراپتی منٛز تتھ تِمن ہرش مانان، تہٕ دۄکھ ییٚمہِ ساتن پراپتی گژھِ، دۄکھس منٛز چھُ سُہ دویش کران اتھ سۭتۍ۔ توے چھُ تٔمِس امہِ چہِ پراپتی منٛز شوق گژھان، مگر گیانی بخت یُس زن چھُ، یہِ گوٚو اگیانی۔ وۄنۍ یُس سُہ گیانی بخت آسہِ، تٔمِس چھُ سُکھس تہٕ دُکھس منٛز سمبھاو آسان۔ سُہ سمبھاو آسنہٕ کہِ کارن کُنہِ تہِ اوستھایہِ منٛز چھُ تٔمِس انتہکرنس منٛز ہرش، شوق آدی وِکار چھِنہٕ تٔمِس یِوان۔ شرُتی منٛز تہِ چھُ آمُت یہِ وننہٕ، ہرش شوکو جہتی، کٹھوپنِشدس منٛز۔ ارتھات گیانی پُرُش چھِ ہرش شوکس سروتھا تیاگ کران۔ پراربدھ بھوگ یِم اَسہِ چھِ میلان وٕنکیٚنَس پراربدھ کرمو کِنۍ، تَمہِ انُسار چھُ شریٖرس منٛز روگ گژھنس پٮ۪ٹھ تَمِچ پیٖڑا روٗپہٕ دُکھُک بودھ گژھان اَسہِ۔ اور شریٖر چھُ سوستھ روزنہٕ سۭتۍ چھُ تَتھ منٛز پیٖڑایہِ ہُنٛد ابھاوُک بودھ روٗپ سۄکھ گژھان۔ مگر راگ دویشُک ابھاو گژھنہٕ کہِ کارن ہرش تہٕ شوق چھِنہٕ تٔمِس بختِس آسان کینٛہہ۔ یِہوٚے چھُ تٔمۍ سُنٛد سُکھٕ دُکھس منٛز سم روزُن۔ سم سُکھٕ دُکھٕ گوٚو سُکھس تہٕ دُکھس منٛز برابر روزُن۔ دُکھ ٲسِن توتہِ مانُن پرماتما سُنٛدُے، سۄکھ ٲسِن توتہِ مانُن یتھ منٛز تہِ پرماتما سنتُشٹ۔ اور بخت ییٚمہِ ساتہٕ سۄکھس دُکھس کِس پراپتی منٛز سم روزان چھُ، یا ارتھات انوکوٗلتا یی تٔمِس، پرتِکوٗلتا یی تٔمِس واتاورن، تٔمۍ سٕنٛدِس ہردیس منٛز راگ دویش، ہرش شوک آدی وِکار چھِنہٕ پٲدٕ گژھان۔ انوکوٗل تہٕ پرتِکوٗل پرستھتی چھِ منشس سُکھی یا دُکھی بنٲوِتھ تٔمِس بنٛدنس منٛز انان۔ بخت سُنٛد شریٖر، اِندری، من تہٕ سِدھانت آدی تمہِ انوکوٗل یا پرتِکوٗل پرانی، پدارتھ، پرستھتی، گھٹنا، تمیُک سنیوگ یا وِیوگ گژھنس پٮ۪ٹھ تٔمِس انوکوٗلتا یا پرتِکوٗلتا ہُنٛد گیان چھُ تٔمِس آسان، مگر تٔمِس چھُنہٕ انتہکرنس منٛز ہرش شوکٕچ کانٛہہ تہِ وِکار پٲدٕ گژھان۔ یہِ چھُ أمۍ سٕنٛدۍ لچھن۔ پتہٕ چھُ کھمی، سمہٕ دُکھٕ سُکھٕ کھمی۔ پننِس کٲنٛسہِ کُنہِ طرفہٕ تہِ کانٛہہ اپرادھ کرن وول یُس آسہِ، تٔمِس پٮ۪ٹھ کُنہِ پرکارُک دنڈ دِنٕچ اِچھا نہ تھٲوِتھ تٔمِس کھما دِنہٕ وٲلِس چھِ وَنان کھمی۔ تۄہہِ چھِ پتہٕ سارنٕے، ییٚمہِ ساتہٕ مہابھارتس منٛز اشوتھاما درٛوپدی ہٕنٛدۍ لۄکٕٹۍ بالک، تِم پانٛژھ بالک، تِمن ہُنٛد ودھ کوٚر تٔمۍ۔ اور درٛوپدی ٲس مٲج اکھ، تٔمۍ سٕنٛزِ کلیجس کیٛاہ گوٚو تَمہِ ساتہٕ۔ مگر تَمہِ پتہٕ تہِ ییٚمہِ ساتہٕ ارجُنن سُہ گٔنٛڈِتھ اوٚن پاشس منٛز تٔمِس برونٛٹھ کُن، درٛوپدی ہِش وِلکشن ماتا چھِ ونان، یہِ ترٛٲوہُن یَلہٕ، مہ کٔرِہُس کِہیٖنۍ۔ یہِ آیہِ دیا تٔمِس پٮ۪ٹھ، بیٚیہِ أمِس پٮ۪ٹھ، کھما کوٚرُن تٔمِس۔ ییٚمہِ پانٛژھ بالکن ہُنٛد وَدھ کوٚر، تَمہِ پتہٕ تہِ ووٚن تٔمۍ أمِس درٛوپدی ہِش وِلکشن ماتا، أمِس کٔرِو کھما، ترٛٲوہُن یَلہٕ۔ کیٛازِ یِتھ کٔنۍ بہٕ چھَس وٕنکٮ۪ن وَدان، یِتھ کٔنۍ گٔژھ نہٕ أمۍ سٕنٛز مٲج تہِ پگاہ وَدٕنۍ۔ کیٛاہ دیا تہٕ کیٛاہ کھما کتھ چھُ۔ یہِ گوٚو کھمی، یُس کھما کرِ کٲنٛسہِ کینٛہہ۔ کھماوان کس چھِ ونان؟ تہٕ گیانین کیازِ آو وننہٕ کھماوان؟ یِتھ کٔنۍ وٕچھو أسۍ امیُک بیٚیہِ مطلب کہِ پنُن اپکار کرن وٲلِس کُنہِ پرکارُک دنڈ دِنٕچ اِچھا نہ تھاوٕنۍ۔ کانٛہہ اگر اسہِ غلط کرِ کینٛہہ، اُپکار نہٕ بلکہِ اپکار کرِ کانٛہہ کینٛہہ، غلط ویوہار کرِ، تٔمِس کُنہِ طریٖقُک، تٔمِس نہٕ کُنہِ طرفہٕ تہِ کانٛہہ دنڈ دِنٕچ اِچھا نہ تھاوٕنۍ، بلکہِ تٔمِس ابھے دیُن۔ ابھے دِنہٕ وٲلِسٕے چھِ کھماوان ونان۔ یُس تٔمۍ سُنٛد بھے دوٗر کرِ، تٔمِس چھِ کھماوان۔ بھگوان سٕنٛدۍ یِم گیٲنی بخت چھِ، تِمن منٛز چھُ کھما بھاو اسیٖم آسان، سٮ۪ٹھاہ۔ تِمن بھکتن منٛز چھِ بھگوت بُدھی بڑٕ تیز آسان۔ سۄ بھگوت بُدھی آسنہٕ کہِ کارن کُنہِ تہِ گھٹنایہِ، واستوس منٛز کُنہِ تہِ اپرادھ چھِنہٕ تِم سمجھان، تتھ چھِنہٕ تِم اپرادھ سمجھان۔ بلکہِ تِم چھِ پنُن، یُس زن اپرادھ کرن وول چھُ کانٛہہ، تٔمِس تہِ بدلس منٛز کُنہِ پرکارُک دنڈ چھِنہٕ یژھان تٔمِس تِم دیُن۔ یہِ بھاو ہاونہٕ خٲطرٕ چھُ ییٚتنس آمُت تِمن ہٕنٛدِ خٲطرٕ کھماوان وننہٕ۔ سُے گوٚو کھمی۔ یہِ یہِ پوٚر اَسہِ 13ہِم شلوک۔ 13 تہٕ 14 چھُ یکجا، مگر یہِ پوٚر اَسہِ 13ہِمہِ شلوکٕچ گژھنٕے۔ پتہٕ چھُ 14ہِم شلوک، یہِ کرو بیٚیہِ اُچارن أسۍ۔ سنتشٹا ستتم یوگی یتاتما درڑھ نشچیا۔ میرپت منو بدھی یو مدبھکتیا س مے پریہ۔ پتہٕ چھُ ییٚتنَس آمُت وننہٕ سنتشٹا ستتم یوگی۔ سنتشٹا، بڑٕ سُندر بھاو چھُ ییٚتنَس۔ پرمانند جی یِنۍ واکہِ، کرم بھوٗمِکایہِ دِژ دھرمُک بل، سنتوشہِ بیالہِ بَوِ آنند پھل۔ سنتوشہِ بیالہِ بَوِ آنند پھل۔ سُہ سنتوشی مۄکلیو سورُے، روٗدُے نہٕ کُن۔ تتھ اوس الگٕے رونق تتھ سنتوشس تہٕ تتھ ٲس الگٕے آنند اکھ۔ پرانہِ وقتہٕ اوس سنتوش اور خوشی تہِ ٲس سٮ۪ٹھاہ، پرسنتا ٲس۔ سنتوش تہِ روو، پرسنتا تہِ مۄکلے۔ سنتُشٹہ ستتم۔ سنتُشٹ کس چھِ ونان؟ یِتھ کٔنۍ زن کھورن منٛز بوٗٹھ یا چپل لگٲوِتھ پکن وول یُس آسان چھُ، تٔمِس چھُنہٕ بَے روزان کانٛہہ کوٚنٛڈ ما اَژِ مےٚ کھورس یا کانٛہہ کنکر کنہِ پھوٚل ما، کترِ پھوٚل ما، تَمہِ سۭتۍ ما لگہِ مےٚ کھورس، زخمی ما گژھٕ بہٕ۔ یہِ بَے چھُس نہٕ، کیازِ تٔمِس چھُ کھورن بچاو آسان بوٗٹھ یا چپل لٲگِتھ یا کھرٛاو لٲگِتھ۔ یِتھے کٔنۍ چھُ ییٚمہِ سٕنٛدِس منس منٛز سنتوش آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ سرودا ہر جایہِ سۄکھٕے سۄکھ، دۄکھ چھُنہٕ تتہِ کِہیٖنۍ تہِ۔ سنت کبیر داس جی تہِ چھِ ونان اتھ گودن، گجدن، واجدن اور رتن دھن کھان۔ جب آوے سنتوش دھن، سب دھن دوری سمان۔ ییٚمہِ ساتہٕ سنتوش روٗپی دھن چھُ یِوان، باقٕے دھن چھِ پھیٖکہٕ پٮ۪وان سٲری، پتھر پٮ۪وان سٲری۔ یُتھ اوس سنتوش دھنس پاور، طاقت۔ جیٖو، تٔمِس جیٖوس چھُ منہٕ کِس انوکوٗل پرٛانی، پدارتھ، گھٹنا، پرِستھِتی، تتھ سمیوگس منٛز منہٕ کہِ پرتِکوٗل پرٛانی، پدارتھ، گھٹنا، پرِستھِتی، تتھ کِس وِیوگس منٛز اکھ سنتوش آسُن۔ مگر یہِ سنتوش بھگوان سُنٛد پراپت بخت، بھگوانس پراپت گژھنس پٮ۪ٹھ بخت، سُہ چھُ آسان پتہٕ نِتہِ نِرنتر سنتُشٹ۔ کیازِ تٔمِس چھُنہٕ پتہٕ بھگوانس سۭتۍ وِیوگ گژھان کینٛہہ، دوٗرٮ۪ر گژھان کینٛہہ۔ نہ چھِ تٔمِس ناشوان سنسارٕچ کانٛہہ آوشکتا روزان۔ پتہٕ چھُنہٕ تٔمِس اسنتوش گژھنُک کانٛہہ کارنٕے۔ أسۍ چھِ ونان بار بار پرارتھنایہِ منٛز، "کشٹ کاستم بھگوان ہری، سنتُشٹ روزتم گرِ گرِ۔" أسۍ چھِ ونان تٔسۍ ناراینس، ژٕ روز سنتُشٹ اَسہِ پٮ۪ٹھ۔ مگر ییٚتٮ۪تھ چھُ سنتُشٹُک مطلب تُشٹ گوٚو پرسن، سنتُشٹ گوٚو آتماہس پننِس منٛز پرسن روزُن۔ میلہِ کینٛہہ تہٕ ٹھیٖک، میلہِ نہٕ تَمہِ کھۄتہٕ ٹھیٖک۔ یہِ ووت برٛونٛٹھ کُن تہٕ تہِ چھُ پرشادٕے سورُے۔ اور یِہوٚے سنتوش سنتُشٹس سۭتۍ چھُ ستتم تہِ آمُت وننہٕ سۭتۍ سۭتۍ۔ ستتم گوٚو لگاتار، نِرنتر۔ یہِ پد دِتھ، ستتمُک پد دِتھ چھُ بھگوان بھکتہِ سٕنٛدِ سُہ نِتہِ نِرنتر روزن وول سنتوشُک تتھ کُن لکش کرناوان، یتھ منٛز کانٛہہ انتر چھُنہٕ پٮ۪وان کُنہِ ساتہٕ، نہ چھس کانٛہہ فرق پٮ۪نٕچ سمبھاونا روزان۔ کرم یوگ، گیان یوگ، بھکتی یوگ، کُنہِ تہِ یوگ مارگس سۭتۍ سِدھ پراپت کرن وول مہاپُرُش چھُ یِتھِس سنتُشٹی منٛز واستوس منٛز نِرنتر روٗزِتھ آسان۔ سنتُشٹاہ ستتم یوگی۔ یوگی کتھ چھِ ونان؟ یوگی پد کمیُک واچک چھُ؟ تمیُک نِرنتر سنتُشٹ روزُن۔ کیٛاہ ییٚتہِ چھُ ونان وۄنۍ؟ سنتُشٹ ہسا چھُ آسان سُہ کُس؟ ستتم گوٚو لگاتار، مگر کُس؟ یوگی، یتاتما، درڑ نشچیا یوگی۔ گوٚو بھکتی یوگہٕ سۭتۍ بھگوانس پراپت گٔژھِتھ گیانی بھکت سُنٛد واچک چھُ ییٚتٮ۪تھ یوگی پد۔ یُتھ بخت پرمانند اکشے تہٕ اننت بھنڈار یُس زن بھگوان چھُ، تس بھگوانس چھُ سُہ پرتیکش برونٛٹھ کُن وٕچھان، پرٛٮ۪تھ وقتہٕ تٔمِس برونٛٹھ کنہِ آسان۔ امی کارنہٕ چھُ سُہ سدا سنتُشٹ روزان، کیازِ اسنتُشٹی ہُنٛد کارن چھُ کیول سے کیول پرماتما سُنٛد ویوگ، آتم زان نہ آسُن۔ مگر یہِ بخت چھُ سنتُشٹ روزان پرٛٮ۪تھ وقتہٕ۔ تٔمِس چھُنہٕ کُنہِ تہِ سمیہِ، کُنہِ تہِ اوستھایہِ منٛز سنسار چہِ کُنہِ تہِ وستوُک ابھاو گژھان۔ اسنتوشُک انبھوٕے چھُنہٕ تٔمِس زانٛہہ گژھان۔ سُہ چھُ پوٗرن کام پرٛٮ۪تھ وقتہٕ آسان، اس لیے چھُ سنسار چہِ کُنہِ تہِ گھٹنایہِ سۭتۍ تٔمۍ سٕنٛدِ سنتوشُک ابھاو چھُنہٕ گژھان۔ یِہوے گوٚو تٔمۍ سُنٛد نِرنتر سنتُشٹ روزُن۔ اتھ چھِ ونان سنتُشٹا ستتم یوگی۔ سنسٲری منشن منٛز یُس سنتوش آسان چھُ، سُہ چھُ کھینِک، کمسٕے کالس۔ ییٚلہِ تِمن کامنا پوٗرن گژھان چھِ، گوٚو ییٚمہِ کامنایہِ کہِ پوٗرتی سۭتۍ تِمن سنتوش چھُ گژھان، اور تمہِ کہِ کمی سۭتی چھُ پُنہ بیٚیہِ دُبارٕ اسنتوش تِمن پٲدٕ گژھان۔ اس لیے چھِنہٕ تِم ہٮ۪کان سنتُشٹ روٗزِتھ کِہیٖنۍ تہِ۔ پتہٕ چھُ آمُت وننہٕ یتاتمہ، ییٚمہِ سُنٛد من، بُدھی، اندریو سہت شریٖرس پٮ۪ٹھ ییٚمِس پوٗرٕ ادھِکار آسہِ، تٔمِس چھِ یتاتما ونان۔ یتاتمہُک کیٛاہ ارتھ چھُ؟ امیُک پریوگ کمہِ خٲطرٕ چھُ آمُت کرنہٕ؟ گوٚو ییٚمہِ سُنٛد من، اندری سہت شریٖر زیوٗنمُت ییٚمہِ آسہِ، تتھ پٮ۪ٹھ وِجے آسہِ تٔمۍ پراپت کٔرمٕژ، تٔمِس چھِ یتاتما ونان۔ اور بھگوان سٕنٛدۍ یِم گیٲنی بھکت چھِ آسان، تِمن ہُنٛد من، اندری سہت شریٖر چھُ سدا تِہنٛدِس وشس منٛز روزان۔ تِم چھِنہٕ زانٛہہ تہِ من تہٕ اندرین ہٕنٛدِس وشس منٛز گژھان۔ امی سۭتۍ چھِ تِمن منٛز کُنہِ پرکارُک دُرگُن یا دُراچارٕچ سمبھاونا چھنہٕ تِمن سپدان۔ یِہوے بھاو ہاونہٕ خٲطرٕ چھُ امیُک پریوگ کوٚرمُت، ییٚتٮ۪ن آمُت کرنہٕ کہِ یتاتما تہِ چھِ یِم آسان۔ پتہٕ چھُ درڑ نشچیا۔ درٛڑ نِشچے چھُ بیٛاکھ لکشن اکھ، بیٛاکھ وِشیشن اکھ۔ یہِ کَمِچ واچک چھُ؟ ییٚمۍ زن بُدھی سۭتۍ پرمیشور سٕنٛدِس سوروٗپس ٹھیٖک ٹھاک نِشچے کوٚر۔ ییٚمِس سروتر پرٛٮ۪تھ وقتہٕ بھگوان سٕنٛدِ پرتیکش انوبھو چھُ گژھان اور ییٚمۍ سٕنٛز بُدھی، گُن، کرم تہٕ دُکھ آدی تمہِ کارنہٕ پرماتما سٕنٛدِس سوروٗپس سۭتۍ کُنہِ ساتہٕ تہِ کُنہِ پرکٲرۍ تہِ وِچلِت چھنہٕ گژھان، تٔمِس چھِ درٛڑ نِشچے ونان، درٛڑ نِشچے۔ سِدھ مہاپُرشن ہٕنٛدِ درٛشٹی منٛز چھِ سنسارٕچ سوتنتر ستایہِ ہُنٛد سروتھا ابھاو آسان۔ تِہنٛزِ بُدھی منٛز چھُ اکھ پرماتماہٕے اٹل ستا اکھ۔ اس لیے چھُ تِم درٛڑ نِشچے وٲلۍ آسان۔ درٛڑ نِشچے۔ پتہٕ چھُ ونان بھگوان، مَیو ارپت منو بُدھی۔ مَیو ارپت منو بُدھی۔ مےٚ منٛز کٔرِو تُہۍ ارپن پنٕنۍ من تہٕ بُدھی۔ مد بھکتا سا مے پریا۔ سُہ میون بھکت چھُ مےٚ سٮ۪ٹھاہ ٹوٹھ۔ نِتہِ نِرنتر منہٕ سۭتۍ بھگوان سٕنٛدِ سوروٗپُک چِنتن کرُن تہٕ بُدھی سۭتۍ تٔمۍ سُنٛد نِشچے کٔرِتھ من تہٕ بُدھی ہُنٛد بھگوان سٕنٛدِس سوروٗپس منٛز سدا خٲطرٕ تنمے کرُنُے چھُ مطلب بھگوانس منٛز ارپن من کرُن، ارتھات مَیو ارپتہ منو بُدھی۔ ییٚمہِ ساتہٕ سادھک ایک ماتر بھگوت پراپتی چھُ پنُن اُدیش مانان اور سویم چھُ بھگوان سُنٛدُے گژھان، سُہ تمہِ ساتہٕ چھُ واستوس منٛز تٔمۍ سٕنٛز من بُدھی تہِ پٲنۍ پانے بھگوانس منٛز لگان۔ اور ییٚتنس پریم آسہِ، تتنس چھُ سوابھاوِک منشہِ سُنٛد من لگان۔ اور ییٚتنس منشہِ سدھانت سۭتۍ یتھ چیٖزس شریشٹھ مانہِ، سوابھاوِک چھُ بُدھی توٚتنس لگان۔ اور بھکت سٕنٛدِ خٲطرٕ اگر وٕچھو، بھکت سٕنٛدِ خٲطرٕ چھُ بھگوانس کھۄتہٕ بوٚڑ کانٛہہ پرٛیہِ تہٕ کانٛہہ شریشٹھ چھُنہٕ کٕہٕنۍ تہِ بیٚیہِ۔ تٔمِس چھُنہٕ تَمہِ کھۄتہٕ بیٚیہِ کٕہٕنۍ تہِ پَتہٕ۔ یہِ چھُ یِمن بھکتین ہٕنٛدۍ لکشن۔ بھکت چھُ پنٕنۍ من بُدھی پٮ۪ٹھ پنُن ادھِکارٕے یوت چھُنہٕ سُہ مانان، سُہ چھُ یِمن سروتھا بھگوان سُنٛدُے مانان، اس لیے چھِ تٔمۍ سٕنٛز من بُدھی سوابھاوِک بھگوانس منٛز لگان۔ یہِ گوٚو مَیو ارپتہ منو بُدھی۔ نِتہِ نِرنتر من بھگوان سٕنٛدِس سوروٗپس منٛز چِنتن کرُن تہٕ بُدھی تٔمۍ سٕنٛدِس نِشچے کٔرِتھ من تہٕ بُدھی بھگوان سٕنٛدِس سوروٗپس منٛز سدا تنمے کرٕنۍ۔ پتہٕ چھُ پرشن یِتھ کٔنۍ کہِ ییٚتنس چھُ آمُت وننہٕ، مد بھکتا سا مے پریا، سُہ بھکت چھُ میون سٮ۪ٹھاہ ٹوٹھ۔ امیُک کتھنُک کیٛاہ مطلب چھُ؟ ییٚمۍ سُنٛد بھگوانس منٛز اہیتُک تہٕ اننیہ پریم آسہِ، ییٚمِس بھگوان سٕنٛدِس سوروٗپس منٛز اٹل ستھتی آسہِ پنٕنۍ، اور ییٚمِس نہٕ بھگوانس نِش کانٛہہ وِیوگ زانٛہہ آسہِ باسان سپدان، ییٚمۍ سُنٛد من تہٕ بُدھی بھگوانس ارپت چھُ پرٛٮ۪تھ وقتہٕ آسان، بھگوانٕے ییٚمۍ سُنٛد جیٖون، دھن، پران ایوم سروسو چھُ، یِتھِس گیانی بھکتس بھگوان پنُن پرٛیہِ تہٕ ٹوٹھ ونان کہِ سُہ چھُ میون ٹوٹھ بھکت۔ بھگوانس چھِ ویسے تہِ سٲری ٹٲٹھۍ پرٛیہِ، پرنتو بھکت یُس چھُ بھگوان سُنٛد، بھکتی کرن وول، بھکت سُنٛد پریم چھُ بھگوان سٕنٛدِ سوایہِ بیٚیہِ کُنہِ جایہِ لگان۔ اس لیے ووٚن بھگوانن کہِ میون بھکت چھُ تیُتھ امہِ طریٖقہٕ پکن وول، یِم وِشیشن دِتۍ یتھ 23مِس تہٕ 14مِس شلوکس منٛز، سُہ ہسا چھُ سٮ۪ٹھاہ ٹوٹھ مےٚ سُہ بھکتن، تٔمِس چھُس بہٕ سٮ۪ٹھاہ پریم کران۔ یہِ اوس 23م تہٕ 14م شلوک۔ کرشنم وندے جگت گُروم۔